بات کوری از روزان لحاظ کے تقریباً یت کام سے دہ بہ ورو پہ چھس بہ پریکٹس کران پن یہ سوزنی کام تو ات مے حس گروپ اخ بنوت حس یت ناؤ سپیشل ہینڈس تم برو کور اس کران فادر کام حس اند پہ تو یہ ٹریڈشنل ورک پن یت مز ترے بردر تک یہ ڈسبلٹی ہیونگ سرو ڈسبلٹی تو تم کن تھو ات ناؤ سپیشل ہینڈس ہماری جو ڈسبلٹی ہے اس کا نام ہے مسکولر ڈسٹرافی یت مزا مشکلات اس زنگن پرابلم نرن پرابلم اٹھنے بیٹھنے میں ہمیں دقت آتی ہے چلنے پھرنے میں گاڑیوں میں چڑھنے وغیرہ یہ سب بہت ساری پرابلم آ رہی ہے اس ڈسیبلٹی کی وجہ سے لیکن اس ڈسیبلٹی کی کو چھوڑ کر بھی ہم نے یہ کام جو ہے جاری و ساری رکھا ہے پرانس تو اس پرنس سے زیادہ پہن آئی تو یت من زن اس نیٹ تہ کوالیفائڈ کورمت تم پہ سٹیڈی تھی تھوم جاری مگر اس سوچ اگر یہ ڈسبل ڈسکرمنیشن آن دی گراؤنڈس آف ڈسبلٹی اس سوچ تاز نو پن ٹریڈشنل آرٹ اس سوزن اس پکاؤ یہ برہ کن تو تم کن کور اس مائنڈ شفٹ مے حس ناؤ نظیر احمد کرائم پٮ۪ٹھ نہ حظ چھُ وۄنۍ سُہ حساب اَسہِ روٗدمُت کیٛازِ یَتھ گٔے واریاہ دِقت گٔے یَتھ کامہِ یَتھ چھُ وۄنۍ سُہ باوا یَتھ چھُ سُہ مارکیٹِنٛگ اَسہِ حظ چھِ واریاہ پرٛابلِم یَتھ پٮ۪ٹھ گژھان وۄنۍ چھِنہٕ أسۍ ہٮ۪کان موٚزوٗرۍ ووٚزوٗرۍ ہیٚکو نہٕ أسۍ کٔرِتھ کیٛازِ آز چھِ موٚزوٗر رۄپیَس پانٛژھ ہَتھ زینان صُبحٲے نیران نَیہِ نَیہِ شامَس یِوان شیٚیہِ بَجہِ گوٚو أسۍ چھِنہٕ موٚزوٗرۍ لایق کیٚنٛہہ تَوَے چھِ أسۍ وۄنۍ ییٚتھۍ پٮ۪ٹھ رۄپیہِ پنٛژاہ یا رۄپیہِ ہَتھ زینان پَنُن دُنیُہُک لول لنٛگُر چَلاوان اَسہِ گوٚژھ خٔریٖدار گَرٕ واتُن مال گوٚژھ اَسہِ گَرٕ واتُن اَسہِ چھِ شہر گژھان پرٛابلِم اَسہِ چھِ مال اَننَس منٛز پرٛابلِم اَسہِ چھِ فَمب اَننَس منٛز پرٛابلِم گژھان لاوٹ وِلاوٹ کِنۍ چھِ اَتھ سۭتۍ بَنان یہِ کٲم پَنٕنۍ موٚزوٗرۍ گَرِ بِہِتھ بَنان اَسہِ تہٕ أسۍ چھِ اَتھ پٮ۪ٹھ خۄش پَنٕنۍ زِندگی چھِ پَکان کیٛازِ اَسہِ اوس بَچپَن پٮ۪ٹھٕے یہِ ڈِفٮ۪کٹ مگر بَچپَنَس منٛز اوس کَم کَم ییٚلہِ اِنسان بَڑیو بَڑیو اَتھ گٔے زیادٕ زیادٕ پرٛابلِم پَتہٕ اوس أتی گَرِ منٛز آسان مٲلِس فرٕد پَتہٕ اوس مَزٕ تُلان بہٕ تہِ فرٕد کۄٹھٮ۪ن پٮ۪ٹھ چھان پَنا یوٚتانۍ اِنسان مےٚ ہیوٚچھ اَصٕل پٲٹھۍ تہٕ آز گٔے اِنشاء اللہ بیٚیہِ دَہ بَہہ ؤری پنٛنہِ اَتھ زینان رۄپیہِ دَہ میٖر أسۍ حظ چھِ ترٛےٚ باے وَن ڈِسیبٕل تہٕ اَسہِ حظ چھُ اَکھ گرُپ بَنومُت یَتھ سپیشَل ہینٛڈٕز آف کَشمیٖر چھُ ناو تہٕ أسۍ حظ چھِ أتھۍ سۭتۍ کَران یِہوٚے سوزنی حظ چھِ أسۍ کَران اَسہِ حظ چھُ ٹیپ کوٚرمُت حظ کَشمیٖر بَکسَس سۭتۍ تہٕ أسۍ حظ چھِ دَپان یہِ یُس یہِ سون پرٛوڈَکٹ چھُ یہِ گوٚژھ پوٗرٕ وٲلڈَس واتُن حظ